واے میانہِ خۄدایو، بہٕ چھَس پریشان کٔرمٕژ أمۍ نۄشہِ۔ تو کُنہِ لایق تھٲونَس نہٕ۔ بہٕ چھَس دَپان، یہِ ما کَڑِ مےٚ پگاہ ییٚتہِ ٹھِلہِ۔ اہن، بہٕ کَتھ تاونَس لٔجِس۔ بہٕ چھَس دَپان، یہِ کۄس ترٛٹھ پیٚیہِ مےٚ تَمہِ دۄہ۔ مےٚ گٔیے أمِس رسول خۄجنہِ أمِس کورِ سۭتۍ پنٛگ۔ مےٚ ٲس تَمہِ دۄہ سارٕ زارٕ پار کران، دَپان ٲس أمِس ارشاد صٲبَسٕے کرو سانہِ۔ مگر مےٚ ٲس پانسٕے تَمہِ دۄہ ترٛٹھ پیٚمٕژ۔ مےٚ أنۍ یہِ رانٛٹَس گرٕ۔ أمۍ تُل مےٚ پھکھ ہٮ۪تھ گرس۔ یہِ چھَنہٕ زٕ کَتھٕ مانان۔ أمۍ کٔرٕس بہٕ پریشان۔ میانہِ خۄدایہِ، وۄنۍ ژھُنتَس پانے کینٛہہ ترٛٹھا، یَتھ یہِ سیوٚد گژھِ ہے۔ السلام علیکم راجو۔ نے ٹھیٖک چھکھے؟ اصل پٲٹھۍ چھکھے؟ نے ژےٚ پریشانہِ حال چھکھ لگے۔ نے دٔلیٖل کیٛاہ چھے؟ ژےٚ پانسٕے سۭتۍ چھکھ کرٛٮ۪کہٕ دِوان۔ مےٚ باسان کمیُک تام ٹینشن چھُے۔ سیوٚدُے وَن کمیُک ٹینشن چھُے، بے بیٚنہِ چھِسے۔ ییٚلہِ نہٕ ژٕ مےٚ وَنکھ، پتہٕ کٔمِس وَنکھ؟ وعلیکم سلام رٲتۍ۔ لگے ٹھیٖکٕے ٲسکھے، اصل پٲٹھی ٲسکھے۔ نے کیٛاہ وَنَے پَنٕنۍ سِتَم، بہٕ ہے چھَس پریشان گٔمٕژ۔ بہٕ ہے چھَس دَپان، یہِ نۄش مےٚ کَڑِ مےٚ پَگاہ لنٛگہٕ کھٔکھڑِ ییٚتہِ گَرٕ منٛز، دِیَم کُنہِ اَنٛدَس دٲرِتھ۔ نے بہٕ چھَس پریشان لَگہِ۔ أمۍ چھے مانان کٲنٛسہِ ہُنٛد، أمِس چھِ اَکھ کٲم وَنان، یہِ چھِ بیٛاکھ کٲم کَران۔ نے أمۍ ہے بہٕ دَتہٕ پٔترَن چھَس لٲجمٕژ، أمِس پیٚیہِ یا ترٛٹھ موتھٕنۍ۔ نے بہٕ چھَس دَپان، بہٕ کیٛاہ کَرٕ وۄنۍ؟ ہے ژٕے وَن تہٕ مےٚ وۄنۍ بہٕ کیٛاہ کَرٕ؟ نے رٲج وٕچھتا، ییٚلہِ نہٕ مےٚ آز تام ووٚنتھٕے، مےٚ آسی ژےٚ ووٚنمُت اَمیُک سولوٗشن۔ نے آز ووٚن تٔمۍ، وۄنۍ وَنے ژےٚ بہٕ آز اَمیُک سولوٗشن۔ تہٕ مےٚ تہِ ٲس نہٕ نۄش، یِمَے سَنہٕ ٲسۍ تٔمۍ مےٚ تہِ کٔرمٕتۍ۔ مگر ییٚلہِ تٔمِس مےٚ جڑی بوٗٹی پٮ۪ٹھ تھُد چھے، تہٕ موم ہِش گٔے سۄ۔ وۄنۍ چھِ سۄ أکی مانان یِکُن، دَپان چھِسَس پھیر تہٕ کُنہِ چھَم پھیران۔ ییٚلہِ ژےٚ آز تام بیٚنہِ نِش اوسُتھ یہِ کھٔٹِتھ تھوٚومُت، نے ژےٚ کَتہِ لَگہِ ہے اَمیُک نُسخہٕ پَے؟ اَمیُک نُسخہٕ چھُ مے یوت اَتھِ۔ ییٚلہِ ژےٚ بہٕ سُہ وَنَے، ہے ژٕ گژھکھ خۄش۔ نے رٲتۍ، زُو میون لگی ؤنِتھ۔ نے مےٚ وَن تہٕ کیٛاہ کوٚرُتھ تٔمِس نۄشہِ؟ اہے مےٚ ٲس پَیی تٔمۍ تہِ ٲسی ژےٚ ترٛوٹ ژونمُت۔ سۄ تہِ نَے ٲسٕے ژےٚ زٕ کَتھٕ مانان۔ مےٚ ہے وٕچھ سۄ ہے چھِ آز موم ہِش گٔمٕژ۔ ناے تِژھٕے دِتَن یِم نۄش مےٚ کٔرِتھ۔ اہے بَلاے لَگَے۔ نَے بہٕ چھَس أمۍ پَسرٕ أنمٕژ۔ بہٕ چھَس دَپان بہٕ چھَکہٕ ہا پانَس وۄنۍ میٚژِ تیٖل، بہٕ زالہٕ ہا پان۔ مگر أمۍ ہے چھَس بہٕ پریشانہِ حال کٔرمٕژ۔ بہٕ ہے لَگَے ؤنِتھ، تَلَے مےٚ وَن تہٕ ژےٚ کیٛاہ کوٚرُتھ تٔمِس؟ نے راجہِ بیگمے، وۄنۍ دِمے ژےٚ بہٕ پتہ اکھ، مگر ژٕ گژھکھ نہٕ تور گژھٕنۍ۔ نے ژےٚ چھُے گژھُن 10-15 کِلوٗمیٖٹر دوٗرے۔ أکِس جایہِ چھُے پیٖرا اکھ بیٚہوان۔ نے سُہ چھُے اصل پیٖر، سُہ چھُے اکھے پھٔتلہٕ دِوان۔ نے سٲرٕے زادگی چھِ ژلان۔ نے یہِ بیٚیہِ ونہِ ہٮ۪س تہِ کرِ، بیٚیہِ ژٕے ونہِ ہٮ۪س تی کرِ سُہ۔ ژٕ دپہِ ہٮ۪س نۄش چھِ تھاوٕنۍ تہٕ سُہ تھایی۔ اگرے دپہِ ہٮ۪س نۄش چھِ مےٚ گالنی تہٕ سُہ ژھٕنہِ تٔمِس گٲلتھٕے۔ نَے رٲتۍ لگے، مےٚ ہے اوس بوٗزمُت تٔمِس پیٖرٕ سُنٛد، مگر مےٚ نَے ٲس نہٕ لگے پتہ تٔمۍ سٕنٛز پَے کینٛہہ۔ نَے نۄش چھِ تھاوٕنۍ گالٕنۍ، نَے وۄنۍ چھے مےٚ جٲل گژھُن۔ اہے یہِ گژھِ کٲم کرٕنۍ، مےٚ کتہِ چھُ مارٕنۍ نتہٕ یہِ۔ کٲمہ وٲمہ گژھِ کرٕنۍ، بیٚیہِ گژھِ مانُن گژھِ یورٕ۔ اہے لگے بیٚیہِ کیٛاہ چھُ مےٚ ضروٗرت؟ یِہے مانُن زانُن گژھٮ۪س آسُن، اگرے کٲم ونہوس مانٕنۍ گٔژھ، نتہٕ گٔژھ نہٕ اورٕ یِتھ نلہٕ مہ پھِرٕنۍ، باقٕے کیٛاہ چھُ؟ بس مےٚ گژھِ یُتُے مانُن زانُن گژھٮ۪س آسُن۔ نے راجو، ژٕ چھکھے دپان مانُن زانُن، نے لگی ہے ؤنِتھ یہِ گٔژھ کرٕنۍ چٲنی دٔری۔ نے سُہ پیٖر صٲب چھُے تِتھۍ پھٔتلہٕ دِوان۔ نے پتہٕ ییٚلہِ گژھکھ نا تور، نے تٔمِس دیٖزِ لاسٹس رۄپیس 150 ژھٕنزٮ۪س چندس۔ نے سُہ دی ژےٚ تٔتھۍ پٮ۪ٹھ سُہ پھٔتلہٕ ہاے۔ یہِ گٔژھ یہِ نۄش کرٕنۍ چٲنی دٔری۔ أمِس گوٚژھ چون أکی یژُن۔ نے رٲتۍ لگے، ژٕ چھکھا ونان رۄپیس 150؟ نے بہٕ نِمس کٲشُر کۄکر پوٗت تہِ تور۔ آے مےٚ گژھِ تیُتھ تٲویٖز آسُن دیُن تتہِ نا۔ نا یہِ نۄش گٔژھم اکی مانٕنۍ۔ لگے وۄنۍ کر تہٕ کٲم اکھ، پگاہ گژھو یِکوٹے بیٚنہِ زٕ۔ اکھ تُہۍ یِکھ مےٚ سۭتۍ۔ تتہِ ونہِ ہٮ۪س پانے، دٔپزٮ۪س تٔتۍ تٔمۍ چھُ أمِس ترٛوٹ ژونمُت أمۍ نۄشہِ، أمِس چھُ دۄہے گڑا پریشر کھسان تہٕ گڑا چھُ أمِس کلس آسان دود۔ وۄنۍ ونتس لگے پانے ژٕے، ژٕ چھکھ تٔمِس نِش گٔمٕژ، چون مانہِ سُہ توتہِ۔